شیطانس چھُ عادت، دٔچھِنۍ یِیہِ، اگر نہٕ اپٲرۍ جاے وٕچھ، تیٚلہِ یی کھووُرۍ۔ شیطانس چھُ عادت، أمِس چھُ پَیی مےٚ کِتھ پٲٹھۍ چھُ اِنسان گُمراہ کرُن۔ اگر نہٕ کھووُرۍ یی، تیٚلہِ یی برٛونٛہہ کِنۍ، اگر نہٕ برٛونٛہہ کِنۍ، تیٚلہِ یی پٔتۍ کِنۍ۔ کیازِ کہِ قرآنِ مجیدس منٛز چھےٚ نا آیت، سورہ اعرافٕچ آیت چھِ، ییٚمہِ وِزِ خداوندِ کریٖمن شیطان کٔڑِتھ ژھُن پننہِ دربار منٛز، تہٕ شیطانن ووٚننس، خدایا، مےٚ ییٖژاہ عبادت کٔرمے، امہِ بدلہٕ کیٛاہ دِکھ مےٚ؟ قال انظرنی الی یوم یبعثون، مےٚ دِ قیامتس تام مۄہلت، مےٚ مہٕ مار کِہیٖنۍ۔ خداین ووٚننس، یوٗتاہ حق چھُے ژےٚ بنان، چھُکھ عبادت کٔرٕتھ۔ قال انک من المنظرین، نیر، مےٚ دِژمے ژےٚ مۄہلت، نیر پرار، قیامت تام چھُکھ ژٕ زِندَے۔ یان شیطانس باسیو کہِ خداوندِ کریم نہ پھِرِ نہٕ وۄنۍ پنٕنۍ زبان، یا چھُ صادق الوعد، صادق القول۔ شیطانن کوٚرنس اعلان، اوس، خدایا، قال فبما اغویتنی لاقعدن لهم صراطک المستقیم۔ خدایا، بہٕ بیٚہمے صراط المستقیمسٕے پٮ۪ٹھ، بہٕ بیٚہمے وتہِ پٮ۪ٹھٕے، یِم تہِ اتھ وتہِ پٮ۪ٹھ پکن، تِم ڈالکھ بہٕ۔ یہِ گٔے میٲنۍ کٲم۔ پتہٕ فرماوان سورہ اعرافس منٛز خداوندِ کریم، ثم لآتینہم من بین ایدیہم۔ شیطانس چھِ کٲمٕے، یہِ چھُ برٛونٛہہ کِنۍ یِوان، اگر نہٕ اپٲرۍ جاے وٕچھ، ومن خلفہم، تیٚلہِ چھُ پٔتۍ کِنۍ کران حملہٕ انسانس۔ اگر نہٕ اپٲرۍ تہِ وٕچھ جاے، وعن یمینہ، تیٚلہِ چھُ دٔچھنہِ طرفہٕ یِوان، وعن یسارہم، تیٚلہِ چھُ کھوورِ طرفہٕ۔ دٔچھِنۍ کھووُر مطلب کیٛاہ گوٚو؟ یا کھوژنایس شیطان انسانس پاسٹ، یہِ پتھ کالہِ کیٛاہ گوٚو ژےٚ سۭتۍ، کرٮ۪س گُمراہ، سُہ گوٚو پٔتۍ کِنۍ یُن۔ برٛونٛہہ کِنۍ یُن گوٚو فیوٗچر سۭتۍ کھوژناوٮ۪س، برٛونٛہہ کُن کیٛاہ گژھِ۔ دٔچھِنۍ گوٚو اولادن ہٕنٛدۍ رٔنٛگۍ کھوژنایس، کرٮ۪س وسوس۔ الذی یوسوس فی صدور۔ شیطانس چھِ، صدور گٔے، صدر گوٚو سیٖنہٕ، صدور گٔے واریاہ سیٖنہٕ۔ شیطانس چھِ کٲمٕے، یہِ چھُ لُکہٕ ہٕنٛدٮ۪ن سیٖنن منٛز وسوس ترٛاوان، لُکہٕ ہٕنٛدٮ۪ن سیٖنن منٛز وسوس ترٛاوان۔ گوٚو شیطانس چھِ کٲم، یپٲرۍ تہِ یہِ وٕچھِ، یِتھ پٲٹھۍ ہوا اژان چھُ، ہوا یپٲرۍ تہِ زدٕ رژھِ ہنا وٕچھان چھُ، تپٲرۍ چھُ ہوا اژان۔ یِتھے پٲٹھۍ چھُ شیطان۔ یا آب یِتھ پٲٹھۍ پکان چھُ، یپٲرۍ تہِ آب وٕچھِ نیرنُک یِتھے امکانہ اکھ، تپٲرۍ چھُ آب نیران۔ یِتھے پٲٹھۍ چھُ شیطان۔ توے دپان، اگر کانٛہہ انسان دِلس منٛز تھایہِ گِلہٕ، دِلس منٛز تھووُم گِلہٕ، مےٚ تھوٚو کٲنٛسہِ ہُنٛد گِلہٕ، مےٚ تھوٚو کٲنٛسہِ ہُنٛد کِن، مےٚ تھوٚو کٲنٛسہِ ہُنٛد ضد، مےٚ تھوٚو کٲنٛسہِ ہُنٛد حسد دِلس منٛز۔ دپان، یُس یہِ دِلس منٛز چھُنہ أسۍ کِنہٕ تھاوان اکھ أکۍ سُنٛد، بے جا کِنہٕ، بے جا حسد، یہِ کِنہٕ، یہِ حسد، یہِ گِلہٕ، یہِ چھُ موٚکُر مۄردار جانور یُس دِلس منٛز روزان چھُ۔ اگر ژےٚ اتھس منٛز یا چٲنِس گرس کِس آنگنس منٛز موٚکُر کانٛہہ جانور موٚمُت آسہِ، ہوٗنۍ وۄتھن۔ ییٖژاہ ژٕ کوٗشِش کرکھ ہوٗن ژٔلراونٕچ، تَمہِ کھۄتہٕ کر ژٕ اَکٕے کوٗشِش، یہِ موٚکُر جانورٕے کڑتن اَمہِ پننہِ گرٕ کِس صحنہٕ منٛزٕ نٮ۪بر، ہوٗنۍ یِن نہٕ پتہٕ کینٛہہ۔ شیطان تہِ چھُ تٔتھۍ دِلس اٹیک کران، یتھ دِلس منٛز گِلہٕ آسن۔ یہِ چھُ شیطان سُنٛد خوراک أنٛدرٕ۔ شیطان چھُ سکین کران سانٮ۪ن دِلن، کتھ دِلس چھُ گِلہٕ منٛز، کتھ دِلس چھُ کینہٕ منٛز، کتھ دِلس چھُ حسد منٛز، کتھ دِلس چھُ بغض منٛز، تٔتھۍ دِلس چھُ گۄڈٕنیتھ ضرب لایان۔ ژےٚ کیٛاہ چھے وۄنۍ کٲم کرٕنۍ؟ ژٕ وَنکھا شیطانس، "نیر ژَل مےٚ نِش دوٗر، اعوذ باللہ من الشیطان الرجیم"؟ نہ، ژٕ کڑ دِلہٕ منٛز گِلہٕ نٮ۪بر۔ ژٕ کڑ دِلہٕ منٛز یہِ حسد تہٕ شیطان سُنٛد خوراک نٮ۪بر۔ توے گژھِ خداوندِ کریٖمس ہمیشہِ دعا منٛگُن، "ربنا لا تجعل فی قلوبنا غلا للذین آمنوا"۔ خدایا، میٲنِس دِلس منٛز مہٕ تھاو گِلہٕ باقین نسبت۔ میون دِل کر گِلہٕ نِشن پاک، میون دِل کر شکایتہٕ نِشن پاک، میون دِل کر حسد نِشن پاک، میون دِل کر تکبر نِشن پاک۔ یہِ چھُ شیطان سُنٛد خوراک، سُہ چھُ دوران یِمنٕے دِلن، یِمن دِلن منٛز ماے وٕچھ، یِمن دِلن منٛز خوراک وٕچھ۔